چھُکھ ڈون۔ ژےٚ بَنہِ نا دٔج رَٹٕنۍ دَجہِ سۭتۍ پھَش؟ ژےٚ چھِی نا پَنٕنۍ کاڑِ؟ یَتھ بوٗٹَس میٛٲنِس دیٖزِ پھَش، ژےٚ پوشے، مےٚ چھُ گژھُن ڈیوٹی۔ ٹھیٖک حظ چھُ۔ پنٛنٮ۪ن کاڑٮ۪ن ٲسۍ زِ نا کٲم ہٮ۪وان۔ اَن بوٗٹ یِمَن کھار یَتھ پٲیِس پٮ۪ٹھ۔ یہِ کیٛاہ رَٹہِ یہِ لَسُن اَتَس کیٛاہ کینٛہہ، دٔج رَٹہِ، یَتھ دِ دَجہِ سۭتۍ پھَش، پولَس شِکَس لَرٕ۔ بیٚیہِ چھِ أنٛدرٕ بیڈی، تٔمِس تھٲیزِ خیال۔ او، وُنہِ چھُکھا أتھۍ سۭتۍ بِہِتھ؟ تَلہ بازر تام گژھ۔ تَتہِ اَن تہٕ یہِ کۄکَر پوٗت اَکھ، بیٚیہِ اَنُس گَنٛڈٕ سۭتۍ، گَنٛڈٕ کِلوٗ کھنٛڈ۔ نیر، مےٚ کٔرۍ زِ فون، بہٕ کَرے ایم پے۔ وۄنۍ چھِ یہِ أتھۍ سۭتۍ بِہِتھ۔ نیر جلدی، نیر جلدی۔ او، وُنہِ چھُکھا أتھۍ سۭتۍ بِہِتھ؟ تَلہ اَمہِ کھۄتہٕ کَن ہُڑوٗر۔ اَدٕ حظ، ٹٲٹھۍ صٲب، ٹھیٖک حظ چھُ۔ یہِ مۄکلاو جلدی، أنٛدرٕ چھِ پرٛٮ۪س کَرُن، بانہٕ چھَلٕنۍ۔ جلدی پَہَن کٔرۍ زِ۔ اَدٕ حظ، پنٛنیو کاڑیو کَرَکھ نہٕ کِہیٖنۍ نہٕ۔ ٹھیٖک حظ چھُ، ٹٲٹھۍ صٲب۔ فون چھُ کران کُس تام، گۄڈٕ وٕچھے بہٕ فون کُس چھُ کران۔ ٹوٹھ چھُ کران فون۔ السلام علیکم۔ ٹاٹھا ٹھیٖک پٲٹھۍ ہا؟ اَصٕل پٲٹھۍ ہا؟ اَہَن، توتہِ چھُوا ٹھیٖک؟ ہے بوے میون چھا ٹھیٖک؟ اَہَن، اَصٕل پٲٹھۍ ہا، سٲری ہا ٹھیٖک پٲٹھۍ؟ ہے کَتہِ چھےٚ یِوان فُرصت؟ اَسے خۄدایَس حوالہٕ، یوٗت چھُ خۄدایَن سوٗزمُت۔ اَہَن ٹاٹھا، اَدٕ ہا ٹاٹھا، بِہِو خۄدایَس حوالہٕ۔ واے میانہِ خۄدا، ٹوٹھ آسٮ۪م دَپان، نیٚچوٗ گوٚوُم آباد۔ ٹاٹھا اگر ہا پاے لگی، مےٚ کیٛاہ چھُ گژھان؟ مےٚ چھُنہٕ وقتَس پٮ۪ٹھ بَتہٕ کھوٚل بَنان، مےٚ چھُنہٕ چاے دام بَنان وقتَس پٮ۪ٹھ۔ ٹاٹھا، ٹاٹھا اگر ہا وٕچھُن مےٚ سۭتۍ کیٛاہ سِتَم چھُ۔ واے میانہِ خۄداے، وۄنۍ وَنہٕ ہا ٹٲٹھِس، مگر ٹٲٹھِس گژھٮ۪م ہاٹھ، تٔمۍ چھِ تَمہِ وِزِ پَنٕنۍ بَکوَٹ دِژمٕژ۔ واے میانہِ خۄداے، أسۍ غریٖبَن ہُنٛد چھُنہٕ کانٛہہ۔ پوٚز چھُ، پرٛانیو چھُ ووٚنمُت پوٚز، دوٚپمُت چھُکھ، گَرِ پٮ۪ٹھٕ گوٚو بَر پٮ۪رُک ہوٗن۔ میانہِ پاک پروردگارا، ژٕ کر پانے کینٛہہ چارٕ۔ اچھا پانہ، کھنَے تام یہِ چَمنُک۔ کَس دَپ عاقب، بہٕ تہِ نہ ٲسِن روزان۔ کٲنٛسہِ چھِنہٕ۔ یہِ کُس چھِ؟ یہِ چھِ مےٚ خانٛدار۔ ہاے، ہاے، ہاے۔ یہِ چھُ گۄناہ گژھان پننِس خانٛدارس یہِ کرُن۔ ژےٚ چھُے نا حدیٖث بوٗزمُت، اللہ تعالیٰ ہس پتہٕ اگر کٲنٛسہِ سجدٕ یی ہا، سُہ یی ہا خاتوٗنن دپان، خانٛدارن کٔرِو سجدٕ۔ ژےٚ کیٛاہ گوٚوُے؟ ژےٚ، بہٕ چھُس پننِس خانٛدارس تیوٗتاہ عزت کران۔ چاے، نہ، بہٕ نہ چَمہٕ نہٕ، بہٕ نہ چَمہٕ نہٕ چاے۔ نہ، بہٕ نہ چَمہٕ نہٕ۔ نہ، نہ، بھیا، بس، بہٕ نہ چَمہٕ نہٕ چاے۔ وَلہٕ اَژ اَندَر، ژٕ تہِ نہ چھُے مےٚ دۄن أزکہِ پٮ۪ٹھ۔ وَلہٕ کَر ژٕ آرام وۄنۍ أنٛدرٕ کَنہِ۔ وَلہٕ۔ أمِس راج گوٚبرَس نِش، سُہ گژھِ مےٚ وٕچھِتھ خۄش، واریاہ خۄش گژھِ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک، صحت چھُو حظ ٹھیٖک؟ شُکُر، شُکُر خۄدایَس کُن، دُعا۔ مگر بَڑٕ بے وفا درٛاوُکھ ژٕ۔ کیٛازِ؟ ژےٚ اوسُے أمِس نیٚچوِس کوٚرمُت خانٛدر، ژےٚ پرٛژھُتھ نہٕ مےٚ، ژےٚ کوٚرُتھ نہٕ میٛانٮ۪ن کَنَن تہِ۔ کیٛاہ وَنَے گوٚبرا، سُہ کوٚرُم خانٛدر جلدی منٛز۔ کیٛاہ جلدی منٛز کوٚرُتھ؟ سُہ ہے مےٚ دِلہٕ جِگرُک یار اوس۔ ہے، یاد ما چھُم روزان؟ یاد۔ وۄنۍ درٛایَس بہٕ تُہُنٛد کُنُے۔ مےٚ چھُ گژھُن تٔمۍ سٕے نِش، وَلہٕ یِکھٕ۔ چلو، وَلہٕ بہٕ تیٚلہِ۔ ؤلِو، ؤلِو، پَکھ یِکوَٹَے گژھو۔ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ ژےٚ کیٛازِ روٚٹتھس بہٕ تٔتھی؟ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ تَتٮ۪ن مےٚ چھُ گژھُن؟ مےٚ اوس نہٕ بَڑا وۄنۍ کینٛہہ۔ نیٚچوٗ ہسا چھُے ژےٚ گوٚمُت آباد۔ اَدٕ کیٛاہ، اللہ تعالیٰ تھٲیِن سارنٕے یِتھَے کٔنۍ آباد، یِتھ کٔنۍ میون یہِ گوٚبُر گوٚو آباد۔ ہے بڑا بھائی، بڑا بھائی، بڑا بھائی۔ ہے ردولہ نا چھُنہٕ بڑا بھائی، یہِ چھُ بڑا بھائی، یہِ چھُ أمِس نوکر۔ چھِ نوکر تٔمِس؟ آ۔ تیٚلہِ آسہِ نہٕ سُہ آباد گوٚمُت۔ آ، اللہ تعالیٰ تھٲیِن۔ السلام علیکم۔ وعلیکم السلام۔ خۄجہِ صٲب، باقٕے اوسُکھ حظ ٹھیٖک؟ اہن، ٹھیٖکھٕے ہا اوسُس۔ صحت سانٕے اوسُکھ حظ؟ اہن، صحتس کیٛاہ گژھِ ہا؟ مےٚ وَن تہٕ، یَپٲرۍ کِتھ کٔنۍ لوٚگُتھ؟ مےٚ حظ دوٚپ، بہٕ دِمہٕ أمِس راج صٲبَس گوٚبرِس کُن نظر۔ وۄتھ حظ، مولہ چھُ آمُت، وۄتھ تَر أنٛدرٕ چاے، وۄتھ۔ یہِ چھا ٹاٹھا بڑا بھائی؟ اہن گوٚبرا، یہِ چھُ بڑا بھائی۔ یہِ ژٕ اوسُکھ دَپان، یہِ چھُ أمِس نوکر، یہِ اوس مےٚ بڑا بھائی، یہِ ژٕ بہٕ نیرے، ژےٚ کیٛازِ ووٚنُتھ مےٚ اَپُز، دوٚپُتھ، یہِ چھُ أمِس نوکر؟ ہے، کیٛاہ وَنَے گوٚبرا، مےٚ چھا پَتہ۔ بڑا بھائی چھُنہٕ گرٕ بَنان روزان۔ صُبحٲے اوس مےٚ تاپھ واپھ ہُپٲرۍ، وَلہٕ یوٗرۍ۔ ہے، راج صٲبا، ووٚنمَے حظ زُو، ووٚنمَے حظ بدن پَنُن کیٛاہ؟ ٹاٹھیا، اگر ژےٚ بہٕ پوٚز وَنہٕ ہا۔ ہے، راج صٲبا، ووٚنمَے حظ زُو، ژٕ اوسُکھ مےٚ وَنان فونَس پٮ۪ٹھ، بہٕ چھُس ٹھیٖک، بہٕ چھُس اَصٕل۔ ہے، ٹاٹھیا، اگر ژےٚ بہٕ سچٲیی وَنَے۔ مےٚ ہا دوٚپ ژےٚ گژھی ہاکھ۔ مُلا پہاڑیو سۭتۍ ژےٚ وَننَسٕے، بہٕ ہا اوسُس یِتھَے کٔنۍ کران۔ خۄجا، ہے کیٛاہ حال چھُے میٛٲنِس أمِس راجہِ گوٚبرَس کوٚرمُت؟ مُسافِرا چھُے بَنومُت۔ فقیٖرا چھُے ژےٚ أمِس بَنومُت میٛٲنِس راج صٲبَس۔ پٔزۍ پٲٹھۍ چھُنہٕ غریٖبَن ہُنٛد آسان کٕہٕنۍ۔ وَتھ راج صٲبا، أسۍ ہا نیرو گَرٕ پانَس۔ وَتھ راجا، أسۍ ہا گژھو گَرٕ پانَس۔ مےٚ گٔژھِو ترٛٲیِو، بہٕ کیٛاہ یِمہٕ؟ ہے، اَنہِ گوٚبری، تَنہٕ پٮ۪ٹھَے کوٚروس لَلہٕ مَتہٕ لاگ، وۄنۍ کٔرِوس ییٚمہِ ہے محمد سبحانہ، ہے، مےٚ اوس 10 لَچھ سۭتۍ گوٚمُت عقلہِ ہُنٛد ژونٛگ ژھٮ۪تہٕ۔ مےٚ نہ حظ زون نہٕ یہِ پَنُن اولاد۔ دم کر خۄجا، دم، دم کر خۄجا۔ مےٚ کَرے بروسہٕ ژےٚ پٮ۪ٹھ۔ پٔزۍ پٲٹھۍ نہ چھُنہٕ غریٖبَن کانٛہہ عزتھٕے آسان۔ ہے، مےٚ گٔے غلطی، وۄنۍ دِ مےٚ معٲفی، أزکہِ پَتہٕ کَرَس بہٕ لَلہٕ مَتہٕ لاگ۔ ہے نا، تَنہٕ کوٚرتھَس کَمٕے، وۄنۍ کَرَس ییٚمہِ۔ ہے محمد سبحانہ، مےٚ اوس 10 لَچھ سۭتۍ گوٚمُت عقلہِ ہُنٛد ژونٛگ ژھٮ۪تہٕ، ہے مےٚ دِتا معٲفی، ہے مےٚ دِتا معٲفی۔ کر دم، مےٚ کَتھ چھُکھ منٛگان معٲفی؟ معٲفی منٛگ میٛٲنِس أمِس راجہِ گوٚبرِس، وٕچھ کُس ہے گوٚبریا، ہے مےٚ دِ معٲفی، ہے گوٚبریا معٲفی، ہے چھُ ہے ٹاٹھیا، مےٚ ما کٔر گۄناہ گار۔ وَلہ کینٛہہ نہ چھُنہٕ۔ وَلہ مےٚ دِژٕے ژےٚ معٲفی، وَلہ کینٛہہ نہ چھُنہٕ۔ ہے گوٚبریا، بہٕ کرے وۄنۍ ییٚمیُک لَلہٕ مَتہٕ لاگ، مےٚ دِ معٲفی، ہے مےٚ دِ معٲفی۔ وَلہ ٹاٹھیا، کینٛہہ نہ چھُنہٕ۔ بہٕ چھُسو غریٖبَن سۭتۍ ٲسۍزیو نہٕ یہِ مذاق کران۔ محمد سبحانہ، مےٚ دِ معٲفی، مےٚ دِ معٲفی۔ یو خۄجا، دم کر دم، وُنہِ کوٚرتھَس نا کِہیٖنۍ، بس تہٕ بس۔